شُکُر تہٕ ثنا رۄبَس کُن، تۄہہِ تہِ گٲرنیو، رُت کٔرنیو، رُت ہدایت دِنیو، رُت جزا دِنیو، رُت توفیٖق دِنیو۔ مالٮ۪ن ماجٮ۪ن نیٖرِو وفادار، سٲنۍ شُرۍ تہِ نیٖرِن مالٮ۪ن ماجٮ۪ن وفادار۔ اَسہِ تہِ کٔرۍ یِمو سان سامان، یِہِنٛدۍ کَرن یِم، تۄہہِ تہِ کٔرنیو رۄبِ کاینات تور آلو۔ خوشی سان خوشی نظام اتنیو۔ بے روزگٲری کٔرِن ییٚتہِ دوٗر، رۄبِ کاینات تھٲیِن خۄش تہٕ خۄشحال، خۄش تہٕ خۄشحال۔ سمسار دِنیو، مِلژار دِنیو، صحت سلامت تھٲینیو۔ اولادِ صالح بٔنِو مٲلِس ماجہِ، اولادِ صالح مٲلِس ماجہِ، اولادِ صالح، اولادِ صالح۔ غٲر وتن مہٕ لٲگنیو، رٕژن وتن لٲگنیو، رٕژ خوشی تھٲینیو رۄبِ کاینات، رٕژ خوشی تھٲینیو، رٕژ خوشی، رُت نظام دِنیو تۄہہِ، رُت نظام دِنیو۔ تور کٔرنیو سارنٕے ناد، لۄکٹِس غریٖبس تہِ، أمیٖرس تہِ، سارنٕے واتنٲیِن تتھ جایہِ مُقامس۔ دیٖدارِ نبی کٔرِن عطا، دیٖدارِ نبی کٔرِن عطا، دیٖدارِ نبی کٔرنیو عطا۔ سارنٕے کٔرنیو دیٖدارِ نبی عطا۔ خۄش تہٕ خۄشحٲلی تھٲینیو۔ شُرٮ۪ن بٲژن پننٮ۪ن پوٗشِو۔ مٲلِس ماجہِ تہِ نیٖرِو وفادار، بیٚنٮ۪ن باین تہِ کٔرۍزیو پرٛژھٕ غٲر سارنٕے۔ پانہٕ ؤنۍ تھٲینیو اَتھٕ واس رۄبِ کاینات، بٲے بنٛدُت دِنیو رۄب، بٲے بنٛدُت دِنیو۔ خۄش تھٲینیو، خۄش تھٲینیو رۄب، خۄش تھٲینیو۔ خوشی ہُنٛد نظام کٔرنیو عطا۔ وٕنکیٚنُک وقت، ساتھ تہٕ گٔڑ ٲسِن یِہوٚے، ساتہِ حُسن ٲسِن یِہوٚے۔ تھٲینیو خوشی ہُنٛد، کورِ مالٮ۪ن پردٕ، کورِ مالٮ۪ن پردٕ، گوٚبرٕ مالٮ۪ن تہِ پردٕ۔ کورِ مالٮ۪ن سوٗزِن مدیٖنہٕ منٛز مٲنٛز، نیک نکاح سوٗزِن کورٮ۪ن۔ خوشی ہُنٛد نظام کٔرنکھ عطا، خوشی ہُنٛد نظام کٔرنکھ عطا۔ خۄش تہٕ خۄشحٲلی تھٲینیو، خۄش تہٕ خۄشحٲلی تھٲینیو، صحت تہٕ سلامت تھٲینیو، وارٕ وتہِ تھٲینیو۔ کٲشرٮ۪ن زران تہٕ زلالت تمام۔